نازوٕنۍ عرشہٕ کِس آگس، کیازِ دوٗرِ پٮ۪ٹھ چھُکھ آمُت، میٖل وتھ ژھٲنٛڈِتھ چھُکھ آمُت، میٖل وتھ ژھٲنٛڈِتھ چھُکھ آمُت۔ از ون تٔمِس پروردگارس، دپُس، مولا، بہٕ یتھ غم کِس دٔریاوس منٛز چھُس وِراز، بہٕ یتھ پریشٲنی ہٕنٛدِس دٔریاوس منٛز چھُس وِرِ گوٚمُت، مولا، مےٚ یِم مُصیٖبت چھِ النہٕ تہٕ وَلنہٕ آمٕتۍ۔ بہٕ چھُس غمن منٛز گیٖر گوٚمُت، بہٕ چھُس فِکرن تہٕ پریشٲنین منٛز وَلنہٕ آمُت۔ مگر ییٚتہِ چھِ از ساسہٕ بٔدۍ اَتھٕ دٲرِتھ، ییٚتہِ چھِ از ریشہِ سفید اَتھٕ دٲرِتھ۔ اَتھٕ کٔڑِو نٮ۪بر، میانیو جوانو، از مٔنٛگِوس، مٔنٛگِو، کٔرِو محنت رژھ کھنٛڈ، دٮ۪و از لگوٕ تار۔ ہے خداے، دٮ۪و از لگوٕ تار۔ اے مولا، اسہِ کر تہٕ وۄنۍ مُصیٖبت منٛز آزاد۔ تلہ سٲری مُژرٲیِو اَتھٕ۔ مولا، ہے مولا، اسہِ کر تہٕ وۄنۍ غمو منٛز آزاد، اسہِ کر تہٕ وۄنۍ فِکرو منٛز آزاد، اسہِ کر تہٕ وۄنۍ پریشٲنیو منٛز آزاد۔ یِم سٲری لولہٕ وٲلۍ تھٲوتکھ تا ابد آباد۔ مگر یِم جوان جوٲنی ہٕنٛدِس حالتس منٛز وٕنکیٚنس نہ جانے پنٕنۍ جوٲنی تباہ تہٕ برباد گٔمٕژ، کٕمن کٕمن گۄناہن منٛز گیٖر گٔمٕتۍ۔ اے مولا، ولکھ نا ییٚمہِ جماعت کٮ۪ن جوانن از ہدایتُک لباس۔ جوانو، یا چھے محنتٕچ راتھ، یہِ ما چھے محنتٕچ گڑِ؟ از کر محنت، از وٕچھ ژےٚ کٕم چھۄکھ چھی لٔگمٕتۍ، ژٕ ما چھُکھ مرہم ژھانڈان، ژٕ ما چھُکھ دوا ژھانڈان؟ اے مولا، از کر تہٕ سٲنۍ گۄناہ معاف، از کر تہٕ سٲنۍ خطا معاف، از کر تہٕ سانہِ غلطی معاف۔ اے مولا، از کر تہٕ حاضریٖنن حاجت روا۔ مولا، یِم پنٕنۍ ژھٔرۍ اتھٕ دٲرِتھ چھِ، اے خدایا، از بر تہٕ یِمن ریشہِ سفیدن حلم، از بر تہٕ یِمن میانٮ۪ن جوانن حلم۔ جوانو، اتھٕ کٔڑِو نٮ۪بر، محنتہٕ سان مٔنٛگِوس، دِل پھٕٹِتھ مٔنٛگِوس۔ از کٔرنیو خداے ہر رنگہٕ یٲری، از کٔرنیو اللہ تعالیٰ پوشہٕ وٕنۍ یٲری، از کٔرِن سانٮ۪ن یارن دوستن یٲری، از کٔرِن سانٮ۪ن علماہن یٲری، از کٔرِن سٲنِس قٲیدس رِہا، از کٔرِن سٲنِس قٲیدس رِہا۔ خدایا، از کرُن سون امیر رِہا۔ یہِ جماعت تھاوُن آباد۔ از کر سانٮ۪ن حاجتن روٲیی۔ از کر فردن فردن ہر کٲنٛسہِ ہٕنٛدِس آمیٖنس اجابت۔ گۄناہ ورٲے یس یہِ حاجت تس روا۔ پنٕنۍ پنٕنۍ اتھٕ کٔڑِو نٮ۪بر اور دپُس، مولا، مولا، یہِ بر کرم یتھ شبس منٛز۔ اے مولا، کر تہٕ سٲنِس حالس پٮ۪ٹھ رحم۔ کۭتیٛاہ جوان چھِ وٕنکیٚنس نظرِ گژھان بِچارٕ، لیکن محنتہٕ سان مٔنٛگِوس۔ دٔپِس، خۄدایا، سٲنۍ بدحال کر تبدیٖل رٕتِس حالس کُن۔ اے مولا، رٕتِس حالس کُن۔ مگر کینٛہہ چھِ تِم تہِ یِم بِچارٕ واریاہ پٔرِتھ تہٕ لیکھِتھ چھِ، صفن منٛز چھِ، مگر وُنہِ چھُنہٕ یِہٕنٛزن فایلن دَس وۄتھان۔ اے میانیو بایو، اے میانیو جوانو، دَپُس پروردگار عالمیٖنا، از وۄتھِ نا میانہِ فایلہِ دَس؟ سوزتم رُت روزگار، سوزتم رُت روزگار۔ اے مولا، یِمن سوٗزُتھ تِمن برکت۔ اے مولا، یِمن کورِ مالٮ۪ن کورِ مٲنٛزِ اتھٕ دٲرِتھ سوزکھ نا تِمن خریدار، نیک تہٕ صالح خریدار۔ خداوند قدوسا، یِم بیمار چھِ تِمن شفا۔ آمین کرن والیو منٛز یِم مرضس منٛز مبتلا، خدایا کر تہٕ از یِمن بیمارن تہِ شفا، یِمن گرن اندر بیمار چھِ تِمن شفا۔ أسۍ چھِ ظٲہرن تہِ دادٮ۪ن منٛز، باطنن تہِ۔ از بنہِ نا سانٮ۪ن ظٲہری تہٕ باطنی دادٮ۪ن شفا؟ اتھ کٔڑِو نٮ۪بر لولہٕ والیو۔ اے مولا، پننہِ قہرٕ نِش بچاو، پننہِ غضبہٕ نِش بچاو، پننہِ ناراضگی نِش بچاو۔ سٲنِس حالس پٮ۪ٹھ کر رحم، سٲنِس عیالس پٮ۪ٹھ کر رحم، یتھ جماعتس پٮ۪ٹھ کر رحم، یتھ جماعتس پٮ۪ٹھ کر رحم۔ سون شب تھاو قبوٗل، سون شب تھاو قبوٗل، سون شب تھاو قبوٗل۔ از کر بے اولادن نیک اولاد عطا، از کر بے اولادن نیک اولاد عطا۔ از کر یتھ جماعتس نارس گلزار، سٲنۍ یار دوست تھاوُکھ آباد، سٲنۍ علماء تھاوُکھ آباد، سٲنۍ ہمساے تھاوُکھ آباد، سٲنۍ ہمساے تھاوُکھ آباد، سٲنۍ رشتہٕ دار تھاوُکھ آباد۔ یا اللہ، سٲنۍ والدین تھاوُکھ آباد، یِم ریشہِ سفید تھاوُکھ آباد، یِہنٛزن چشمن تھاو گاش، یِہنٛدٮ۪ن کوٹھٮ۪ن تھاو ہوش۔ یِم میٲنۍ بٲے رفیق تہٕ شفیق جوان، خدایا، ییٚتھۍ دربارس منٛز ولتکھ از ہدایتُک لباس، ہدایتُک لباس، عالمہٕ کورٮ۪ن سان، عالمہٕ کورٮ۪ن سان۔ اسہِ ہاو اسلامُک بہار، اسہِ ہاو اسلامُک بہار۔ یہِ پِروٲر تھاوُن محفوٗظ۔ ییٚتہِ ییٚتہِ مُسلمان، تِمن کر پننی حفاظت، تِمن کر پننی حفاظت۔ یِم در قٲد تِم رِہا، یِم در قٲد تِم آزاد۔ مولا، ییٚلہِ نِکھ تیٚلہِ نِزِ با ایمان، سکرات الموت کٔرزِ آسان، بر زبان تھٲیزِ۔